السلام علیکم بچو، آز چھُ اَسہِ سبق پَرُن ہوٲیی جہاز۔ یَتھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ مُشکِل الفاظ دِتھ، یِم چھِ یورٕ کَنۍ تھٲومٕتۍ لیکھِتھ۔ گۄڈٕنٮ۪تھ چھِ ؤژھ رنٛگ۔ ؤژھ رنٛگ گوٚو اَکھ خیٲلی جہاز۔ وَٹہِ اَنُن۔ وَٹہِ اَنُن گوٚو شوق وۄتلاوُن۔ کُنٛگُل۔ کُنٛگُل گوٚو کۄنٛگ یُس کُنہِ بانَس منٛز زالنہٕ یی۔ رۄخ پھیرُن گوٚو بدلُن۔ گیسولیٖن گوٚو پٹرولُک انتہٲیی صاف قٕسم۔ بامل یُن گوٚو برابر یُن۔ دِل دَرُن گوٚو ہٮ۪مت گژھٕنۍ۔ اِنسان چھِ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانس منٛز عقلہِ تہٕ وسیٖل کامہِ لاگان آمُت۔ آدن کالہٕ پٮ۪ٹھے اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وَٹہِ اَنان۔ سُہ اوس زیٖٹھ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ واریاہس کالس ٲسٕس نہٕ یہِ شوق بامل تہٕ لٲگِن خیٲلی ؤژھ رنٛگ وُپھناوٕنۍ، یِمن منٛز زن تہٕ پانہٕ سفر کران اوس۔ شوقس تسلی دِنہٕ کہِ امارٕ تھُرۍ اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز بادشاہ، ؤزیٖر، عاشق یا درویش بیترِ ؤژھ رنٛگن منٛز اورٕ یور یِوان گژھان ٲسۍ۔ فۄکلٲرِس منٛز چھِ ؤژھ رنٛگ یا جٲدۍ بستہٕ وُپھوارٕ کہِ امارٕکۍ نتیٖجہٕ۔ اما پوٚز، وقت گُزرنس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیا منٛز نیٖرِتھ پٔزۍ تِتھ کانٛہہ سامان بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنوو اِنسانن اکھ بٔڑ پھۄکہٕ بال۔ سُہ اوس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹیپ ہیوٗ۔ اَتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ کپُر۔ اَتھ کپرس اوس تیٖل یِوان چھکنہٕ۔ ییٚلہِ اَتھ غُبارس منٛز أنٛدرِم ہوا وُشنان اوس، اَمہِ سۭتۍ اوس غُبار لۄتان۔ لۄتان لۄتٲنی اوس یہِ ہوہَس منٛز وُڈُن ہٮ۪وان۔ اَمہِ قٕسمٕکۍ غُبار آسنو تۄہہِ ضروٗر خانٛدرن خُنٛدرن پٮ۪ٹھ تہِ وُچھمٕتۍ۔ اَمہِ کامیٲبی سۭتۍ آو اِنسان خیٲلی زِ یہِ غُبار اگر بانسہٕ کانیو تہٕ کاغذ بغٲر مضبوٗط چیٖزن ہٕنٛدۍ بناونہٕ یی ہے، تیٚلہِ ہیٚکہِ ہے پانس سۭتۍ یہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ وُڈِتھ۔ اِنسان چھِ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانس منٛز عقلہِ تہٕ وسیٖل کامہِ لاگان آمُت۔ دَپان اِنسانن چھِ پرٛٮ۪تھ زمانس منٛز ضروٗرتٕکۍ سامان خٲطرٕ عقل تہٕ بیٚیہِ وسیٖل یِم یہِ چیٖز یُس وسیٖل کانٛہہ اوس کُنہِ خٲطرٕ، سُہ کامہِ لاگان آمُت۔ آدن کالہٕ پٮ۪ٹھے اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وَٹہِ اَنان۔ دَپان برٛونٛہہ کالہٕ پٮ۪ٹھ، پرٛانہِ کالہٕ پٮ۪ٹھ اوس أمِس شوق، بہٕ گوٚژھُس جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈُن۔ سُہ اوس زیٖٹھ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ اِنسان اوس زیٖٹھ زیوٗٹھ سفر، دَپان اوس، زیوٗٹھ سفر گوٚژھ مےٚ کمے وقتس منٛز پوٗرٕ کرُن۔ واریاہس کالس آس نہٕ یہِ شوق بامل، واریاہس کالس گوٚوس نہٕ یہِ شوق پوٗرٕ کینٛہہ تہٕ لٲگِن خیٲلی ؤژھ رنٛگ بناوٕنۍ۔ أمۍ لٲگۍ خیٲلی جہاز بناوٕنۍ، یِمن منٛز زن تہٕ پانہٕ سفر کران اوس، یِمن منٛز أمِس باسان اوس، بہٕ چھُس پانہٕ یِمن منٛز سفر کران۔ شوقس تسلی دِنہٕ کہِ امارٕ تھُرۍ اِنسانن تِم لُکہٕ کتھٕ۔ دَپان، اَتھ شوقس پننِس برابر کرنہٕ خٲطرٕ بنایہِ اِنسانن کینٛہہ کتھٕ، یِمن منٛز بادشاہ، ؤزیٖر، عاشق، درویش بیترِ ؤژھ رنٛگن منٛز اورٕ یور گژھان ٲسۍ۔ أمۍ بنٲے خیالس منٛزٕے اوس یہِ ونان، دٔلیٖل بناین۔ بادشاہ ہسا اوس، ؤزیٖر ہسا اوس، عاشق اوس، درویش ٲسۍ، یِم ٲسۍ اورٕ یورٕ خیٲلی جہازن منٛز گژھان۔ فۄکلٲرِس منٛز چھِ ؤژھ رنٛگ یا جٲدۍ بستٕکۍ وُپھوار کہِ امارٕکۍ نتیٖجہٕ۔ دَپان، یہِ شوقہٕ یُس أمۍ بنٲے یِم ؤژھ رنٛگ خیٲلی جہاز، یِہوٚے ہسا گوٚو، یِہوٚے شوق گوٚو پتہٕ برابر۔ اما پوٚز، وقت گُزرنس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیا منٛز نیٖرِتھ پٔزۍ تِتھۍ کانٛہہ سامان بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ مگر وقت گُزرنس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیا منٛز نیٖرِتھ اَصٕل پٲٹھۍ، پٔزۍ پٲٹھۍ یژھان تِم سامان بناوٕنۍ، یِمن منٛز تٔمۍ سُنٛد حاجت پوٗرٕ ہیٚکہِ ہے گٔژھِتھ۔ واریاہ کوٗشِش کٔرِتھ بنوو اِنسانن اکھ بٔڑ پھۄکہٕ بال۔ دَپان، واریاہ کوٗشِش کٔر اِنسانن تہٕ بنٲوٕن اکھ پھۄکہٕ بال۔ سۄ ٲس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹیپ ہیوٗ، سُہ اوس کانٮ۪ن ہُنٛد تٔمۍ بنوومُت اکھ زیوٗٹھ ٹیپ ہیوٗ۔ اَتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ، اَتھ اوس نیٚبٕرۍ کِنۍ لٲگِتھ کاغذ تہٕ أنٛدٕرۍ کپُر، أنٛدٕرۍ کِنۍ اوسُس لٲگِتھ کپُر۔ اَتھ کپرَس اوس تیٖل یِوان چھَکنہٕ۔ اَتھ کپرَس کیٛاہ اوس یِوان چھَکنہٕ؟ تیٖل۔ ییٚلہِ اَتھ غُبارَس منٛز أنٛدرِم ہوا وُشنان اوس، ییٚلہِ اَتھ أنٛدرِم ہوا اوس وُشنان، اَمہِ سۭتۍ اوس غُبار لۄتان۔ اَمہِ سۭتۍ کیٛاہ اوس غُبار لۄتان؟ لۄتٲنۍ لۄتٲنی اوس یہِ ہواہَس منٛز وُڑان۔ ییٚلہِ یہِ لۄتان اوس، پَتہٕ اوس یہِ ہواہَس منٛز وُڑان۔ اَمہِ قٕسمٕکۍ غُبار آسنو تۄہہِ ضروٗر خانٛدرَن خُنٛدرَن پٮ۪ٹھ تہِ وٕچھمٕتۍ۔ دَپان، اَمہِ قٕسمٕکۍ یِم پھۄکہٕ بال آسنو تۄہہِ وٕچھمٕتۍ خانٛدرَن منٛز۔ اَمہِ کامیٲبی سۭتۍ آو اِنسانَس خیال زِ یہِ غُبار اگر بانسہٕ کانٮ۪ن تہٕ کاغذٕ بغٲر مضبوٗط چیٖزَن ہُنٛد بَناونہٕ یی ہے، اَمہِ سۭتۍ آو أمِس خیال، اگر یہِ یی ہے یہِ غُبار بَناونہٕ، یہِ یِمو کاغذٕ بغٲر یا کپرٕ بغٲر، تیٚلہِ ہیٚکہِ ہے یہِ پانَس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ وُڑِتھ۔ تیٚلہِ ہیٚکہِ ہے یہِ پانَس سۭتۍ وزن دار چیٖز تُلِتھ تہٕ پَتہٕ ہیٚکہِ ہے وُڑِتھ۔ باقی وَسَلام۔